اسہِ ہے فاطمہ ہِش رول ماڈل، اسہِ چھا دربدر گژھنٕچ ضروٗرت؟ یِم بنٲوہُکھ رول ماڈل، امہات المومنین بنٲوہُکھ رول ماڈل۔ اہلِ بیتن ہٕنٛز کورِ زٲنہِ ہُنا زینب کبریٰ، یۄس بے ردا شام نِنہٕ آیہِ، مگر ییٚمۍ تتہِ تہِ سُہ خطبہٕ دیُت، ییٚمہِ سۭتۍ یزید سٕنٛدِس تختس زلزلہٕ آو۔ یہِ چھِ کوٗر، نبی سٕنٛز کوٗر۔ یِم بنٲیِکھ رول ماڈل۔ تۄہہِ کم چھو از رول ماڈل؟ میانہِ بیٚنہِ، میانہِ خاندارنہِ۔ بالی وُڈ تہٕ ہالی وُڈ چہِ ہیٖروینہٕ۔ اسہِ ہے خۄداین ییٖژ دولت دِژمٕژ، اسہِ ہے فاطمہ ہِش رول ماڈل، اسہِ چھا دربدر گژھنٕچ ضروٗرت؟ اسہِ کۄس رول ماڈل؟ ییٚلہِ ام المومنین خدیجہ آیہِ پٔج ہٮ۪تھ، بخاری ہٕنٛز روایت، کلس پٮ۪ٹھ، اتھ منٛز چھےٚ ژوٚٹ نبیَس خٲطرٕ، غارِ حرا چہِ وُڑُر کھسان۔ جبریل امین آوُس، دوٚپنس، ٹاٹھہِ نبیا، ہُتہِ کیٛاہ آیہِ چانہِ دادِ خدیجہ؟ بانس منٛز چھُس آب، سیُن تہٕ ژوٚٹ۔ ییٚلہِ برٛونٛہہ کُن واتی، دٔپزٮ۪س، اے خدیجہ، پروردگارن چھے سلام ؤنمٕژ۔ یی گوٚو سلام اللہ علیہا۔ پروردگارن چھے۔ تِمن کٔرِو اقتدا، یِمن خداین سلام سوٗز۔ تیٚلہِ آسہِ تۄہہِ پٮ۪ٹھ تہِ خدایہِ سُنٛد سلام۔